یہِ فطرٕ کَس چھُ اَسہِ دیُن؟ یہِ کَتھ جایہِ ہٮ۪کو أسۍ خرٕچ کٔرِتھ؟ یہِ کٔمِس کٔمِس شخصس ہٮ۪کو أسۍ دِتھ؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ییٚمِس ییٚمِس شخصس أسۍ زکوٰۃ دِوان چھُ، یَتھ یَتھ جایہِ أسۍ زکوٰۃ خرٕچ کران چھِ، تَتھ تَتھ جایہِ ہٮ۪کو أسۍ یہِ زکوٰۃ فطرہ تہِ خرٕچ کٔرِتھ۔ جیسے أسۍ ہٮ۪کو یہِ فطرٕ أکِس غریٖبس دِتھ، أسۍ ہٮ۪کو أکِس مسکیٖنس دِتھ، أسۍ ہٮ۪کو تٔمِس شخصس دِتھ یُس قرض دار آسہِ تہٕ سُہ آسہِ نہٕ ہٮ۪کان پنُن قرض نکھٕ وٲلِتھ کِہیٖنۍ تہِ نہٕ۔ أسۍ ہٮ۪کو تٔمِس شخصس دِتھ یُس غلام آسہِ تہٕ اَمہِ پونٛسہٕ سۭتۍ ہیٚکہِ سُہ پنُن پان آزاد کرنٲوِتھ، یا فی سبیل اللہ ہٮ۪کون کُنہِ جایہِ استفادٕ یہِ پونٛسہٕ کٔرِتھ۔ ولی کینٛژھن چیٖزن کُن چھُ دھیان تھاوُن۔ سُہ شخص یُس عریان آسہِ گُناہ کران، یُس کھُلے عام آسہِ گُناہ کران، یُس دیٖنٕچ رعایت آسہِ نہٕ کران کِہیٖنۍ تہِ نہٕ، تٔمِس گژھن نہٕ یِم پونٛسہٕ یِنۍ دِنہٕ کِہیٖنۍ۔ تہٕ جان تہٕ بہتر چھُ وَنان، اگر پننٮ۪ن رشتہٕ دارن منٛز کانٛہہ مستحق آسہِ، تٔمِس گژھِ یُن یہِ فطرٕ دِنہٕ۔ یا اگر پننِس محلس منٛز آسہِ، یا اگر پننِس گامس منٛز آسہِ، تَمہِ پتہٕ چھُ برونٛہہ کُن برونٛہہ کُن پکان، یُس جان تہٕ بہتر چھُ، یِمن تامَتھ گژھِ یُن فطرٕ واتناوُن۔